بسم اللہ الرحمن الرحیم۔ ڈیئر سٹوڈنٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Hope that you will be fine during these hard and critical days. Dear students, open your English textbook at page number 69. Page number 69. The Fountain. Dear students, tell me, have you seen a fountain? Yes, a decoration that sends a flow of water into the air is fountain. Dear students, let us have a model reading. Be attentive. The Fountain. Into the sunshine, full of the light, leaping and flashing from morn till night. Into the moonlight, whiter than snow, waving so flower-like when the winds blow. Into the starlight, rushing in spray, happy at midnight, happy by day. Ever in motion, blithesome and cheery, still climbing heavenward, never aweary. Dear students, this poem is written by the poet, namely James Russell Lowell. In this poem, the poet says, the poet describes the changeless and yet the ever-changing beauty of the fountain. It seems full of light in the sunlight. In the moonlight, it seems whiter than snow. Day or night, it ever seems to be full of happiness. It keeps rushing all the time and yet never seems weary. It ever remains fresh. It keeps changing every moment and yet remains the same. It is constant and yet changeful. وۄنۍ وَنہٕ بہٕ تۄہہِ کٲشِر پٲٹھۍ کیٛاہ چھُ شٲعر یَتھ نظمہِ منٛز وَنان۔ فاؤنٹین گوٚو، اَتھ چھِ وَنان اُردو پٲٹھۍ فوارٕ تہٕ کٲشِر پٲٹھۍ وَنان چھِ أسۍ فوارٕ۔ یہِ چھُ اَکھ سسٹم اَکھ یِوان بَناونہٕ، ییٚمہِ کہِ ذٔریعہٕ آب چھُ واریاہ ہیوٚر کھسان لۄکٹٮ۪ن لۄکٹٮ۪ن زَدو منٛز، پَتہٕ چھُ سُہ تورٕ واپَس پانہٕ بَنان تہٕ أتھۍ چھِ وَنان فاؤنٹین یا فوارٕ۔ یہِ چھُ، اگر تُہۍ ٲسِو ایٚکسکرشن گٔمٕتۍ زانٛہہ نِشاط، شالمٲر، ہٲروَن، تِمن جایَن چھِ یِم، یا بیٚیہِ تہِ چھِ کُنہِ کُنہِ جایَن یِم، اَڑیو آسہِ وٕچھمُت، اَڑیو آسہِ نہٕ وٕچھمُت کینٛہہ۔ تہٕ پویٹ چھُ وَنان، یعنی شٲعر چھُ وَنان یَتھ منٛز، into the sunshine, full of the light. شٲعر چھُ وَنان، دَپان، یُس یہِ فاؤنٹین چھُ، یہِ ہسا چھُ تاپَس منٛز آسان، چمکان آسان۔ یہِ فاؤنٹین چھُ آسان تاپہٕ وِزِ چمکان، لایٹہِ سۭتۍ آسان چھُ یہِ چمکان۔ Leaping and flashing from morn till night. یہِ فاؤنٹین چھُ آسان برابر صُبحٲے پٮ۪ٹھ راتَس تامَتھ وۄٹہٕ وۄٹھ کران یا اُچھلنا، یَتھ وَنان چھِ أسۍ اُردو پٲٹھۍ، تہٕ بیٚیہِ چھُ آسان یہِ چمکان۔ اَمہِ پَتہٕ چھُ دوٚیِم stanza, into the moonlight, whiter than snow. زوٚنہٕ گاشَس منٛز چھُ آسان یہِ فاؤنٹین تِتھ پٲٹھۍ چمکان، یِتھ کٔنۍ زَن شیٖنہٕ کھۄتہٕ چھُ زیادٕ آسان سفید۔ زوٗنہِ ہٕنٛدِس گاشَس منٛز چھُ یِوان یہِ شیٖنہٕ کھۄتہٕ زیادٕ سفید نظرِ۔ تہٕ بیٚیہِ ییٚلہِ ہوا چھُ چلان، ہوا سۭتۍ چھُ اَتھ ویوِنٛگ گژھان۔ ویوِنٛگ مطلب گوٚو، یہِ چھُ جوٗمان، جوٗلان اورٕ یورٕ۔ یِتھ پٲٹھۍ جوٗلہٕ چھُ اَکہِ اَندٕ گژھان بیٚکِس سایڈَس، پَتھ کُن برٛونٛہہ کُن، یِتھَے کٔنۍ چھُ، ییٚلہِ ہوا چلان چھُ، یہِ فوارٕ چھُ اورٕ یورٕ جوٗلان۔ پتہٕ چھُ سٹنزا ترٛیٚیِم، اِنٹو the star light, یعنی تارکن ہٕنٛدِس لایٹہِ منٛز چھُ آسان یہِ پھموار تیزی سان ژلان۔ Happy at midnight, happy by day. یہِ فاؤنٹین آسان چھُ دۄہس تہِ ہشاش بشاش تہٕ راتس تہِ آسان چھُ یہِ خۄش تہٕ خرم تہٕ خۄش۔ بیٚکِس سٹنزاہس منٛز دَپان چھُ، ever in motion beneath some sanctuary۔ دَپان یُس یہِ فاؤنٹین چھُ، یہِ ہسا چھُ آسان لگاتار آسان چھُ یہِ موشنَس منٛز، یعنی یہِ چھُ لگاتار آسان حرکتَس منٛز، پَکان چھُ آسان یہِ۔ بیٚیہِ آسان چھُ یہِ پرٛٮ۪تھ ٹایمہٕ آسان چھُ یہِ خۄش، بِنیٖتھ سَم گوٚو بشاش، خۄش، سینکچری، پرٛٮ۪تھ ٹایمہٕ آسان چھُ یہِ خۄش۔ سٹل کلایمبنگ ہیون وٲرڈ، بیٚیہِ چھُ آسان یہِ وۄٹہٕ تُلان، ہیوٚر کُن کھسان، یعنی آسمان کُن، یعنی مطلب گوٚو ہیوٚر کُن چھُ یہِ آسان یہِ کھسان، وۄٹہٕ تُلان۔ نیور ویری، اور یہ کبھی تھکتا بھی نہیں، تھکان چھُنہٕ یہِ زٕہٕنۍ تہِ۔